اسلامُ علیکم دوستو امید چھم تُہۍ سٲری ٲسِو ٹھیٖک بٔڑۍ اصل پٲٹھۍ وٕنکٮ۪ن چھِ اکھ شاکِنٛگ نِوٕز برونٛہہ کُن آمٕژ ڈِسٹرک سرینگرٕ پٮ۪ٹھ یُس زَن وَننہٕ چھِ یِوان أکِس لٔڑکہٕ سُنٛد قتل چھُ آمُت کَرنہٕ ییٚمِس زَن چھُر چھِ لَگٲمٕژ اَتھِ تام واتناو ویٖڈیو کِلِپ وٕچھنہٕ برونٛٹھ چھِ بٲژ اگر رِکویسٹ یہِ سٲنۍ چَنل کٔرِو سَبسکرایب ؤلِو وٕچھو یہِ ویٖڈیو کِلِپ اَمہِ پَتہٕ کَرو أمۍ مٔزیٖد اَسہِ کَتھ اِس وقت ہم موجوٗد ہے ایس ایم ایچ ایس ہاسپِٹل میں اب پھر سے ایک واردات ویسی ہوئی ہے اور لیکن بدقسمتی سے جیسے ہی اس کو ہاسپٹل میں منتقل کیا گیا علاج کے لیے پہلے گوسیا ہاسپٹل اس کو لیا گیا اور گوسیا ہاسپٹل والوں نے اس کو شفٹ کیا ایس ایم ایچ ایس ہاسپٹل میں اور جب ہم یہاں پہ ایس ایم ایچ ایس ہاسپٹل میں پہنچے تو آپ کو بتا دے کہ اس نے اپنی جان دے دی تھی یُس یہِ چھُنہٕ حظ ییٚمہِ مور یہِ کیاہ واتہِ ہا أمِس کِہیٖنۍ وجہ کیاہ اوس وجوٗہات کیاہ چھِ مگر ییٖتِس لۄکٹِس سۭتۍ کیاہ دُشمنی ٲس تٔمِس دوستو تۄہہِ آسیو وٕچھمٕژ یہِ ویٖڈیو کِلِپ تُہُنٛد کیٛاہ وَنان اَسہِ کوٚمٮ۪نٛٹ بۄکسَس منٛز ؤنۍزیو ضروٗر خۄدا کٔرِنۍ أمِس جنت الفِردوس عطا مِلو أکِس نٔیِس ویٖڈیوَس منٛز یِیِو بہٕ أسۍ اِجازت اللہ حافِظ